قربانی ہندو دروسو اندر اک اہم درس سو گو کہ مسلمان گژھہ جوانی من عبادت کرن کیاز اللہ تعالی ہن یس قربانی اے چھوڑ یس نبی علیہ الصلات والسلام قربانی بیان کر فرموک لا تذبحوا الا مسنا تمس انسان سز قربانی چھن درست یس نو ددوند اس ددون چھ آسن تقریبا ڈائی وہر ددون چھ آسن تقریبا ڈائی وہر نہ بڑ لگان نہ لکٹ لگان اتس درس ترل اس فکر یت اس جانور جوان انو اور اس جوان چھ یہ گھ جوانی من اللہ تعالی سز عبادت کرن کیاز نبی کریم صلی اللہ علیہ وسلم فرمو اگ تنم خمس قبل خمس پانچ چیز زنیو پانچو چیزو بوڑ غنیمت تمن من شبابک قبل حرمک پن جوانی زن غنیمت بجر ان بوٹ اور نبی علیہ الصلات والسلام فرمو سبعت یذلهم اللہ فی ذلہ یوم لا ذلہ الا ذلہ ست شخص آسن قیامت دعا اللہ تعالی سن سایس تل یم دن کا سایہ آسے تمو ستو شخصوں مز آسے وشاب نشا فی عبادت اللہ تعالی سو جوان یم پن جوانی آسے عبادت اس مز صرف کرن میں نے جوانا قربان کر قربان کرنے گسک مگر چشوی تقاض کرن یہ قربان سو گو سکن آت جوانی مز شراب چن کے چرس چن کے چور کرن کے ڈاک تراون کے ضائع کرن یہ جوانی کے کیز جوانی چھ عمر مز یوان مگر عمر متعلق چھ الگ سوال جوانی متعلق چھ الگ سوال رسول اکرم صلی اللہ علیہ وسلم فرمو لا تقدم ابن آدم یوم القیامہ حتى یسأل عن اربعین قیامت دا بڑن دا اکس انسان سن قدم اکن اکن کے یو تتام نا اللہ تعالی سور سوال کرے اکس مسلمان سور سوال کرے اکس انسان تمو سور سوال و منچاک ان شبابه فی ما ابلاغ اے جوانا جوانی کرے میں آتا ون سکت مذکرت خارج ہند یوسیب عظیم ترین دوشو یا دوہس متعلق رب کریم اس واریہ زیادہ عظمت تو اہمیت قرآن حکیم اندر بیان چھ کرمت اور قربانی چھ اس انشاءاللہ کرن ول قربانی ہندو دروسو اندر سبکو اندر قربانی نش کس سبق چھ اس حاصل گژھن گوڈنیتھ چھ اکس مسلمانس ام سد اخلاص پید گژھن اللہ تعالیٰ چھ قرآن حکیم اندر فرماون قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین یا رسول اللہ صلی اللہ علیہ وسلم فرمائیو حاض مین نماز مین قربانی میون زند روزن میون یم دنیا نیرن للہ رب العالمین تمام شی اللہ تعالی سن خاطر اور قربانی چھ اس ہیچناون ام سد چھ اکس مسلمانس تقوا پرہیزگری پید گژھن اللہ تعالی فرماون لن ینال اللہ لہومہا ولا دماؤہا ولکن ینالہ التقوا منکم رب العالمین چھن تہندین یمن قربان چاروائن ہن نماز ضرورت نہ خون ضرورت بلکہ اللہ تعالی چھ تہند تقوا ضرورت تہز پرہیزگری ضرورت اور قربانی سد چھ اس اللہ تعالی سن شکر بجا انن یم تہ اللہ تعالی ہن سانہ خاطر جانور مسخر چھ کرمت تابع چھن تھمت اور اللہ تعالی فرماون کذالک سخرناها لعلکم تشکرون یم چھ تہند خاطر تابع نتہ یم سانہ کھوت طاقتور یمن چھ سانہ کھوت زیادہ طاقت آسن مگر یہ ربن اس پہ مہربانی کرمت یوت بڑ اونٹ یت بڑ جانور چھ قابوس اندر انن تیلہ یل یم ربن سانہ خاطر مسخر چھ تھمت کرت قربانی چھ اس ہیچناون توحید میانو مسلمان بھائیو اللہ تعالیٰ کرے تیل قبول اکس مسلمان سز عمل یل نمس عمل اندر شرک آس کی بلکہ اللہ تعالیٰ ہن فرمو بار بار محمد رسول اللہ صلی اللہ علیہ وسلم ولا تدعو من دون اللہ ما لا ينفعک ولا يضرک فإن فعلت فإنک اذا من الظالمین یا رسول اللہ صلی اللہ علیہ وسلم ینہاز اللہ تعالیٰ سورے کس منگن اسو ناد اسو دیوان دعا اسو کرن اگر حض تہ تکر و تیل حض گسو تہ ظلمن ہندن صفن اندر کھڑا اور قربانی ہندو
دروسو اندر سب کو اندر شو ام سچس پت من پیغمبرن ہندس طریقس پر تی عمل کرن اللہ تعالی فرماون قد کان لکم اسوۃ حسنۃ فی ابراہیم والذین معہ بتحقیق شو توہن خطر اسوہ حسنہ بتحقیق شو توہن خطر روت نمون ابراہیم علیہ الصلات والسلام سن زندگی اندر بے یمو تمن پر ایمان اون قربانی شاسی اطاعت ہشناون اتباع ہشناون فرما برداری ہشناون حضرت رسول اکرم صلی اللہ علیہ وسلم سنز مینو بائیو از تام یا ونستام کیز کورن ایسی ون کس قربان کیز کی تلشی مخالفت حضرت رسول اکرم صلی اللہ علیہ وسلم سنز تمو فرمو من زبح قبل الصلاة فإنما زبح لنفس یم شخصا نماز بوٹ قربانی کر امیشو عام ماز عام صدق ومن زبح بعد الصلاة فقد تم نسکه واصاب سنت المسلمین تم سزی قربانی چھ سا قربانی یا سنت سپیٹ چھ تم سزی قربانی چھ سا قربانی یس مسلمانن ہن طریق چھو اور اگر کس انسانن امی اتبہج امی پیروی ہز امی نمونج مخالفت کر تمس متعلق بیان کرن حضرت رسول رحمت صلی اللہ علیہ وسلم کل امتی یدخلون الجنہ قیل کل امتی یدخلون الجنہ الا من ابا قیل ومن یبا قال من اطاعنی دخل الجنہ ومن عصانی فقد ابا فرموک یمت امتین مین اطاعت کر سگس جنت از داخل یمن اطاعت کر سگس جہنم از داخل اور قربانی شایس حشناون یستوی توٹ مال چھو سو اللہ تعالیٰ سن ویتمز کرچاون اللہ تعالیٰ فرماون لن تنال البر حتی تنفقو مما تحبون ہرگز تک سنو تی کامیاب تو تحتام یو تحتام نو تی پنن محبوب چیز رب سن ویتمز کرچویو قربانی شایس حشناون پنن مال پنن جان پنن اولاد تام اللہ تعالیٰ سن ویتمز قربان کرن یت پر حضرت ابراہیم علیہ السلام پنن اولاد یا دوہس پر چیز واریہ زیادہ تہن تذکر کرن حضرت ابراہیم علیہ الصلات والسلام یمن اللہ تعالیٰ فرمو امتن قانتا یمن ربن فرمو کہ انی جائلک للناس اماما اے ابراہیم علیہ الصلات والسلام کائنات اس بنوک میں امام میں نو مسلمان بھائیو ہر ویز اس تذکر کرن وین پر ایسی نماز نماز اندر پر اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انکا حمید مجید ابراہیم علیہ الصلات والسلام چھ سا شخصیت یمن پٹھ کس اختلاف یہودی تی مانن نصرین تی مانن مسلمان تی مانن تمام کائنات مانن یہودی ونن یہ چھ سون عیسائی ونن یہ چھ سون مسلمان دپن یہ چھ سون حالانکہ سو چھ توحید باب سو چھ تمن ہن قرار دیتمت اللہ تعالیٰ یم تہ نقش قدمس پٹھ پکن یت پٹھ قومس سۭتۍ تمو جنگ سو قومس سۭتۍ تمو جہاد کر قومس سۭتۍ تمو لڑائی کر اکس رب سندس عبادت کرنس پر ولقد بعثنا فی کل امت رسولا ان اعبدوا اللہ واجتنبوا الطاغوت ہر کن امتس خاطر چھو اللہ تعالیٰ اخ اخ پیغمبر سوزمت تمام پیغمبرن ہن دعوت اس اللہ تعالیٰ سنز کریو عبادت اللہ تعالیٰ سنز کریو عبادت اور طاغوت نش بچو ربس ور یم سنز عبادت ہی کرن تم نش یو باز قربانی چھ اس ہشناون غریب مسکین یتیم عام مسلمانن ہن خدمت کرن اللہ تعالیٰ شو قرآن حکیم اس اندر فرماون یمن بہیمت الانعام متعلق یمن قربان چاروائن متعلق تو کھیو امز تو چیو کھیو امز تو کھاؤنو یک امز تو دیو تمن یم منگن تو دیو تمن یم نمنگن فقیرن دیو مسکینن دیو قربانی ہندو دروسو اندر اک اہم درس سگو کہ مسلمان گسی جوانی منز عبادت کرن کیز اللہ تعالیٰ یس قربانی اے چھوڑ یس نبی علیہ الصلات والسلام قربانی بیان کر فرموک لا تذبحوا الا مسنا تمس انسان سنز قربانی چھن درست یس نو ددوند آسے ددوند چھ آسن تقریبا ڈائی وہر ددوند چھ آسن تقریبا ڈائی وہر نہ چھ بڑ لگن نہ چھ لکٹ لگن اتس چھ درست ترن اس فکر یہ تیسے جانور جوان انو اور یس جوان چھ
یہ گژھِ جوٲنی منٛز اللہ تعالیٰ سٕنٛز عبادت کَرُن، کیٛازِ نبی کریٖم صلی اللہ علیہ وسلمو فرمو اِغتنِم خمسہ قبلہ خمس، پانٛژھ چیٖز زٲنِو، پانٛژو چیٖزو بوٚڑ غنیٖمت، تِمن منٛز چھُ اکھ شبابکا قبل حرمک، پَنٕنۍ جوٲنی زٲنۍزِ غنیٖمت، بُجر یِنہٕ برونٛٹھ. اور نبی علیہ الصلوۃ والسلامو فرمو سبعۃن یذلہم اللہ فی ذلہ یوم لا ذلہ الا ذلہ، سَتھ شخص آسن قیامتٕکۍ دۄہ اللہ تعالیٰ سٕنٛدِس سایَس تَل، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ، تِمو سَتو شخصو منٛز آسہِ وشابُن نشا فی عبادت اللہ تعالیٰ، سُہ جوان ییٚمۍ پَنٕنۍ جوٲنی آسہِ عبادتَس منٛز صرف کَرٕنۍ. میٛانہِ جوانا، قۄربان کَرٮ۪کھ، قۄربان کَرنہِ گژھٮ۪کھ، مگر ژےٚ چھُے تقاضہٕ کَران یہِ قۄربان، ژٕ گوٚژھُکھ نہٕ اَتھ جوٲنی منٛز شراب چیوٚن کینٛہہ، چرٕس چیوٚن کینٛہہ، ژوٗر کَرُن کینٛہہ، ڈاکہٕ ترٛاوُن کینٛہہ، زایہِ کَرٕنۍ یہِ جوٲنی کینٛہہ، کیٛازِ جوٲنی چھُ عُمرِ منٛز یِوان، مگر عُمرِ مُتعلِق چھُ الگ سوال، جوٲنی مُتعلِق چھُ الگ سوال. رسول اکرم صلی اللہ علیہ وسلم لا تقدم ابن آدم یوم القیامة حتى یسأل عن اربعین، قیامتٕکۍ دۄہ بَڑٮ۪ن نہٕ أکِس اِنسان سٕنٛدۍ قدم اُکُن یُکُن کینٛہہ یوٚتَتھ تام نہٕ اللہ تعالیٰ ژور سوال کَرِ أکِس مُسلمانَس، ژور سوال کَرِ أکِس اِنسانَس. تِمو ژورو سوالو منٛز چھُ اَکھ اَن شبابِہی فی ما ابلاغ، اے جوانا جوٲنی کَرے مےٚ عطا، وَن سا کَتھ منٛز کٔرٕتھ خرٕچ. لِہذا أکِس مُسلمان سٕنٛدِ خٲطرٕ چھُ یہِ قۄربٲنی یِہوٚے دَرس دِوان، جوٲنی منٛز گژھِ اَکھ اِنسان عبادت کَرُن. اور قۄربٲنی ہِنٛدیو دروٗسو اَندَر چھُ اَسہِ رحمتن للعالمین پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہیٚچھناوان جانورَن سۭتۍ شفقت کَرٕنۍ. یِم کۄکر وٲلۍ کۄکر چھِ ماران کۄکرَن تھی، یِم سٲنۍ بٲے یِم زَن کَٹھ چھِ ماران کَٹَن تھی، حرام چھُ یہِ، ناجٲیِز کٲم چھِ یہِ، گۄناہ چھُ یہِ، کیٛازِ نبی علیہ الصلوۃ والسلامو فرمو ان اللہ کتب الاحسان علی کل شیء، اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ احسان کَرنُک حُکُم کوٚرمُت، فَإِذَا قَتَلْتُمْ فَأَحْسِنُوا قِتْلَہ، ییٚلہِ تُہۍ کانٛہہ قتل کٔرِہُن تیٚلہِ کٔرۍزِہون بہتر طٔریٖقَس اَندَر، وَإِذَا ذَبَحْتُمْ فَأَحْسِنُوا ذِبْحَہ، ییٚلہِ تُہۍ ذَبح کٔرِو تیٚلہِ کٔرۍزیو بہتر طٔریٖقہٕ ذَبح. نبی کریٖم صلی اللہ علیہ وسلم فرمو أکِس شخصَس، تٔمۍ ٲس رٔٹمٕژ لَتَن تَل ژھاوٕچ، اَمہِ پَتہٕ اوس شرٛاپچَس پھَش دِوان، رسول رحمت صلی اللہ علیہ وسلم وَمَا أَرْسَلْنَاكَ إِلَّا رَحْمَةً لِلْعَالَمِينَ، صرف نہٕ مُسلمانَن خٲطرٕ، صرف نہٕ اِنسٲنیت خٲطرٕ، بٔلکہِ بَچَن خٲطرٕ، خواتیٖنَن خٲطرٕ، جانوَرَن خٲطرٕ، حتیٰ کہِ جانوَرَن تہِ اوس فِکرِ تَران اگر أسۍ کانٛہہ اِنصاف دِیہِ سُہ دِی کایناتَس اَندَر محمد رسول اللہ صلی اللہ علیہ وسلم. جانوَرَن سۭتۍ رٕتۍ پٲٹھۍ پیش یُن، اَکھ اوٗنٹ آو دروقتہِ رسول اکرم صلی اللہ علیہ وسلم اور تِمو ترٛوو پَنُن کَلہٕ بۄن کُن، نبی صلی اللہ علیہ وسلم فرمو ییٚمِس اوٗنٹہٕ سُنٛد مٲلِک کُس چھُ، مٲلِک آو برونٛٹھ کُن، دوٚپنَس اے شخصہٕ اوٗنٹَن کٔر شِکایت، دوٚپُن مٲلِک چھُم ہٮ۪وان کٲم مگر حق چھُم نہٕ کَران اَدا، کھٮ۪ن چٮ۪ن چھُم نہٕ برابر دِوان کینٛہہ، کھٮ۪ن چھُم نہٕ برابر دِوان کینٛہہ، وَمَا أَرْسَلْنَاكَ إِلَّا رَحْمَةً لِلْعَالَمِينَ. شخصا اکھ اوس جنگلس اندر تیٖر رچھان اور أمِس آو تیٖرن اکھ ہاپُت جانور، ہوٗن، کانٛہہ تہِ چیٖز جنگلی جانورو منٛز نیوٗ أمِس اکھ تیوٗر، یہِ لاریو یہِ پۄہل أمِس پتہٕ، أمۍ ہیوٚت أمِس شِکارس، أمۍ ہیوٚت أمِس جانورس یہِ ٲسہٕ منٛز پنُن یہِ تیوٗر واپس. اللہ تعالیٰ سٕنٛدۍ یہِ اوس معجزٕ، أمۍ جانورن ووٚن أمِس واپس. فرمونَس یہِ چھُ مُسنَد احمدس اندر حدیٖث، دوٚپنَس اے شخصہٕ یہِ چھُ میون رِزق، ژےٚ کیٛازِ چھوٗنُتھ میون رِزق؟ مدیٖنَس اندر چھُ اکھ پیغمبر آمُت یُس جانورن ہٕنٛدۍ حقوٗق تہِ چھُے بیان کران اور یہِ پۄہل چھُ زیٖر دِوان تیرٮ۪ن، یہِ ووت مدیٖنَتُن مُنَوَرہ، اَتہِ اوس آمُت رحمتن للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ برابر تی بیان کران یہِ أمِس جنگلس اندر أکِس جانورن ووٚن، وَمَا أَرْسَلْنَاكَ إِلَّا رَحْمَةً لِلْعَالَمِينَ. رسول اللہ صلی اللہ علیہ وسلم فرمو تٔمِس صحابِیَس، دوٚپیس کۭتیاہ لَٹہِ مارِہن ژٕ یہِ ژھاوٕج، ژٕ چھُکھ أمۍ سۭتی پھش اَتھ شاکہِ دِوان. أکِس شخصس یُس تہِ کانٛہہ ذبح آسہِ کران، یُس یہِ ذبیٖحا چھُ
یُس یہِ جانور چھُ أمِس تھی گژھِ نہٕ شراپِس پھش دیُن کیٚنٛہہ، نہ گژھِ جانور جانورس تھی ذبح کرُن. اور قربٲنی ہِنٛدیو دروٗسو اندر چھُ اکھ درس یہِ کہِ سُہ گوٚو پنُن پان اللہ تعالیٰ سٕنٛدۍ وتہِ منٛز قۄربان کرنہٕ خٲطرٕ تیار تھاوُن. یِتھ پٲٹھۍ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سٲرٕے زندگی قۄربٲنی ٲس. وَیَذِبُ تَعَالَى اِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ. اللہ تعالیٰ فرماوان ییٚلہِ تہِ مےٚ آزمو حضرت ابراہیم علیہ الصلوۃ والسلام، تمام آزمٲیشن اندر گوٚو کامیاب حضرت ابراہیم علیہ الصلوۃ والسلام. اور قۄربٲنی ہِنٛدیو دروٗسو اندر چھُ اَسہِ یہِ درس، سُہ گوٚو یہِ کہِ آز تام یعنی وٕنِس تام فٔسٹ ذِلحِجہ پٮ۪ٹھ نہ کٲنٛسہِ کٲنٛسہِ گوسہٕ، نہ تُلہِ کٲنٛسہِ نم، نَتہٕ چھِ أسۍ عیٖذ دۄہ صفٲیی ہِنٛدۍ قٲیِل، مگر اَتٮ۪س چَلہِ نہٕ پَنٕنۍ عقل کہِ آز چھِ عیٖذ آز تُلو نَم، کیٛازِ اَسہِ چھِ رُکٲومٕتۍ اَمہِ نِش محمد رسول اللہ صلی اللہ علیہ وسلم. گوٚو جٲیِز چیٖز کینٛژَن ٹایمَن یا کینٛژَس وقتَس رُکُن یہِ چھُ اَسہِ ہیٚچھناوان اَسہِ پَزِ ہمیشہٕ حرام کامیو نِش بَچُن، حرام چیٖزو نِش بَچُن. اَسہِ پَزِ سوٗد خٲری نِش بَچُن، اَسہِ پَزِ رُشوَت نِش بَچُن، اَسہِ بَچہِ پَزِ حلال کمٲیی کھیٚنۍ. یی چھُ قۄربٲنی ہِنٛدیو دروٗسو اَندَر. اور قۄربٲنی ہِنٛدیو دروٗسو اَندَر چھُ یہِ جانوَر گژھِ نہٕ لوٚنٛگ آسُن، یہِ جانوَر گژھِ نہٕ کوٗن آسُن، یہِ جانوَر گژھِ رُت آسُن، یہِ جانوَر گژھِ نہٕ بٮ۪مار آسُن. اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو یِتھ پٲٹھۍ یہِ جانوَر بے ٲب گژھِ آسُن. اے جوانا، اے مُسلمانا، أسۍ تہِ گژھو رۄبہٕ سٕنٛدِس دربارَس اَندَر بے ٲب آسٕنۍ، پَنُن پان گۄنہو نِش پاک، پَنُن پان شِرکہٕ نِش پاک، پَنُن پان ٲبو نِش پاک تھاوُن، أکِس رۄبہٕ سٕنٛز عبادت کَرٕنۍ، رۄبَس منٛگُن پَنٕنٮ۪ن ٲبَن سَتٕر، رۄبَس منٛگُن پَنٕنٮ۪ن گۄنہَن مغفرت. یی چھُ یِمَن دروٗسَن اَندَر. اور قۄربٲنی ہِنٛدیو دروٗسو اَندَر چھُ ییٚتہِ تُہۍ شرٛاکھ وٕنۍ چَلٲیِو أمِس قۄربان چاروٲیِس، اَتہِ چھِ پَنٕنٮ۪ن نفسٲنی خواہِشاتَن گۄڈٕ شرٛاکھ لاگٕنۍ. ییٚتہِ تُہۍ شرٛاکھ أمِس قۄربان چاروٲیِس لٲگِو، اَتہِ چھُ گۄڈنٮ۪تھ شرٛاکھ لاگٕنۍ. سۄ گٔے پَنٕنِس تکبُرَس، سۄ گٔے پَنٕنِس گُمنڈَس، سۄ گٔے پَنٕنِس کیٖنَس، سۄ گٔے پَنٕنِس نفرتَس، سۄ گٔے پَنٕنِس حسدَس. گۄڈنٮ۪تھ چھِ یِمَن چیٖزَن شرٛاکھ لاگٕنۍ، اَدٕ چھِ قۄربان چاروٲیِس شرٛاکھ لاگٕنۍ. بہٕ چھُس مشکوٗر ممنوٗن تۄہہِ تھوٚو تشریٖف، رۄب العالمیٖن کٔرنو تِم سٲری مُراد پوٗرٕ یِم مُراد آسہِ نو. زٕ مِنَٹ بِہِو، دعا کَرو اے رۄب العالمیٖنا، منٛگان چھِ کہِ یِم بٮ۪مار تِمَن شِفا، رۄبا ہَسپَتال کٮ۪ن بٮ۪مارَن شِفا، رۄبا أنٛدرِمٮ۪ن مَرضَن أنٛدری شِفا، نیٚبرِمٮ۪ن مَرضَن نیٚبری شِفا. کٔرِو آمیٖن. وٕنکٮ۪س چھو وللہ سۄ گٔر یَتھ گَرِ اَندَر اللہ تعالیٰ دُعا چھُو قبوٗل کَران. رۄبا، چٲنِس دربارَس منٛز یَتھ نٔنِس آسمانَس تَلہٕ کَنۍ آسمان تہِ چھُ صاف، أسۍ چھِ ترٛاوان اَتھ آسمانَس کُن نظر. اے عرشہِ والہِ آگ، اے عرشہِ والہِ آگ، اے عرشہِ والہِ آگ، کَرٮ۪کھ نہ سانٮ۪ن گۄنہَن مغفرت. رۄبا، کَرٮ۪کھ نہ سانٮ۪ن گۄنہَن مغفرت. اے رۄبِ کایناتا، بے اولادَن سوز اولاد. اے رۄب العالمیٖنا، بے اولادَن سوز اولاد. اے بے اولادَن اولاد سوزَن والہِ رۄبہٕ، یِتھ پٲٹھۍ ژےٚ زکریاہَس توٚگُے اولاد دیُن، یِتھ پٲٹھۍ ژےٚ اِبراہیٖم علیہ الصلوۃ والسلامَس توٚگُے شیٖتہِ وٕہٕرۍ ہیوٚر اولاد دیُن، دِکھ نہ تِمَن بے اولادَن صالح اولاد. یِم زَن تَمنا چھِ تھاوان اَسہِ تہِ گوٚژھ اللہ تعالیٰ اولاد سوزُن، رۄبا سوز آز بے اولادَن اولاد. رۄبا، یِمَن سوٗزمٕتۍ چھِ تِم بَناوُکھ نیک تہٕ صالح. رۄبا، اَسہِ بَناو پَنٕنِس مٲلِس ماجہِ خٲطرٕ صدقہِ جاریہ. رۄبِ کریٖما، مٲلِس ماجہِ ہِنٛدٮ۪ن خدمتَن اَندَر اوس یہِ بہتریٖن پیغمبر، بہتریٖن پیغمبر ییٚمۍ زَن یِژھ مِثال چھِ پیش کٔرمٕژ، قیامتَس تام ہیٚکہِ نہٕ شاید یِژھ مِثال کانٛہہ پیش کٔرِتھ، نہ چھِ توٚتَتھ تام ییٚتہِ پٮ۪ٹھ آدم علیہ الصلوۃ والسلام پٲدا آو کَرنہٕ. تاریٖخَس اَندَر کیٛاہ چھُ یُتھ ہیوٗ واقع یُتھ اِبراہیٖم علیہ الصلوۃ والسلامو پَنٕنِس نیٚچوِس ذبح کَرنہٕ خٲطرٕ تَتھ جایہِ نیوٗ. آز چھِ أسۍ حٲج صٲب اَتھ اَندَر مَہو، یِم سٲری چیٖز چھِ أسۍ اِبراہیٖم علیہ الصلوۃ والسلام سُنٛد طٔریٖقہٕ اَپناوان، مگر أسۍ چھِ یَتھ کٔشیٖرِ اَندَر بوزان اَکھ نیٚچوٗ چھُ ماجہِ قتٕل کَران، أسۍ چھِ یَتھ کٔشیٖرِ اَندَر بوزان اَکھ نیٚچوٗ چھُ مٲلِس قتٕل کَران. وجہ کیٛاہ چھُ؟ وجہ چھُ اِسماعیٖل کیٛازِ گوٚو تَیار؟ سۄ چھِ ماجہِ ہِنٛز تٔمِس تربیت اور مٲلۍ سٕنٛز تٔمِس تربیت. تِتھَے پٲٹھۍ چھِ مالٮ۪ن ماجَن تہِ ذِمہٕ دٲری، یِم کَرن پَنٕنٮ۪ن بَچَن تربیت. وٕنۍ سوزوکھ ماز بٲگراونہٕ خٲطرٕ،
پننے بالک بچی چھن ماز بگراونی سوزنے پننے بالک بچی مسوز ہو وین گسو اس قربان باز بگراونی لباسک تھاو خیال لباسک تھاو خیال سانے بچی تھائن پنن مس بند اچھا الگ اک اعجاز اچھا الگ اللہ تعالیٰ نش نظر اک سگو کہ اس گسو الگ آسن غور مسلمو نش باقی تمو یم تہ مذاہب دنیا اندر چھ تمو نش گہ سون طریق الگ آسن لہذا اکس مولس ماج ذمہ داری سہ کر پن بچن تربیت اور اکس اولاد ضرورت ہی کہ سہ کر پنس مولس ماج ہن خدمت اللہ تعالیٰ منگو ربا بیمارن کر شفا حاضر بیمارن شفا گرس اندر بیمار تمن شفا ہسپتال کن مریضن شفا اے ربا یم گزرے تمن مغفرت ربا پاروس یت مز واریہ چھن کیم عرش والی آگ تہذ لہد کر پر نور تہذ قبر کر پر نور بہ ہیکن ناو ساری ونت کیم یم تہ ان پک گامن اندر یت ورس اندر گزرے یا ان بوٹ گزرے رب کائنات ساری کر مغفور مرحوم پنس رحمت اندر والو پنس کرم اندر والو پنس فضل اندر والو رب جوانن کر ہدایت جوانن کر اصل ہدایت جوانن کر حفاظت اس کر حفاظت ای رب العالمین اک مسلمان چھ پانچ ہتھ روپیہ سوزن دعائی شفا خطر عرش والی آگ امس کر شفا کاملہ عطا میں اکس دوست سن بچی یس نو پکن کی تمو کور اوتر تہ زبردست دوبک کی دعا کر رب سنس دربار اندر تمس گئی سا ایج یت من سا پکن گچ عرش والی آگ منگان کی ست گس تم صحیح سلامت روزن رب العالمین تمس دی ہمت تمس دی طاقت یمس انسانس یت موت پہ اس ضرورت عرش والی آگ سا ضرورت کر پور پروردگار سو حاجت کر روا پروردگار سا پریشانی کر دور یس پریشانی چھ اس غم چھ رب سن شک سن دعا قبول کرن وول سن دعا کر زی قبول رب سن دعا کر زی قبول ایمن دہن اندر ذکر و اذکار کر ذکر پن دربار قبول رب سن قربانی تھز قبول رب سن قربانی تھز قبول رب کرکھ نہ از بیمارن شفا رب کرکھ نہ از بیمارن شفا تم تسن کہ بیمار یمو نہ عید نماز اس پرمز کیاز کہ صحت اسکھ نہ اجازت دیون رب کرکھ نہ تمن سارنی بیمارن شفا رب کرک نہ تمن سارنی بیمارن شفا یت پڑ ایوب علیہ الصلات والسلامس شفا کرت جسم سے قیمتی وتمت عرش والی آگ کرک نہ سارنی بیمارن شفا بے اولادن سوز اولاد یمن سوز میں چھ تم بناو کنے اکتا صالح اس بناو پنس مولس ماج کتا صدق جاریہ رب العالمین منگان چھی کہ یمو یو تشریفون یمو یو تشریفون من لم یشکر الناس لم یشکر اللہ یسن لکن ہن شکر گزار بین سو بین چون شکر گزار رب اشی یہن شکریہ ادا کرن یمن کرز امی کو نعم البدل عطا یتھے پر تھے جنت سندر اکٹھے یت پر اسے تس اکٹھے اس اللہ تعالی سمنگو رب ہیل نکتل نزز با ایمان پتو لاکھ تھے جہ کل مرد زبان اشہدو ان لا الہ الا اللہ و اشہدو ان محمد عبدہ و رسولہ تقبل اللہ منا و منکم بشس تماما ہن مشکور چاہے تم منسپلٹی شے چاہے یت منز دیمو ایسے تعاون کر تماما ہن چھے اسے مشکور ممنون رب العالمین اسمانگو کی یمتی احمد کنت قسم تعاون کر اللہ تعالیٰ کرن تم استمک نعم البدل عطا یہ کیا